السلام علیکم۔ آز بناوو أسۍ چنس، ندرٮ۪ن تہٕ بیٚیہِ پالکہِ اکھ مزٕدار سیُن، یتھ منٛز زن أسۍ واریاہ کم مسالہٕ استعمال کرو۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ سیُن أزیُک ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ نِمٕژ یہِ اکھ پاو چنہٕ دال یتھ بانس منٛز، تہٕ یتھ کڑٕ بہٕ آبس زٕ ترٛےٚ گرٛاے، تہٕ پتہٕ ترٛاوہوس یہِ آبہٕ گِلاس اکھ تہٕ تھاوَن بہٕ یہِ أڑِس گنٹس وۄزناونہٕ باپتھ۔ یپٲرۍ چھِ مےٚ یتھ باٹہِ منٛز اوٚڑ کِلوٗ ندٕرۍ صاف تھٲمٕتۍ کٔرِتھ، چھٔلِتھ چھُکِتھ تہٕ نِکرٲوِتھ زیچھرٕ سان۔ تہٕ یپٲرۍ انہٕ بہٕ تایہِ منٛز آب، اتھ منٛز ترٛاوٕ بہٕ یِم ندٕرۍ تہٕ بیٚیہِ ترٛوومس لیٚدرِ چمچہٕ اکھ تہٕ یِمن ندرٮ۪ن دِمو أسۍ پھٕکر۔ گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ یتھ منٛز ترٛاوٕ بہٕ پھل تیٖل زٕ بٔڑۍ چمچہٕ ہی تہٕ یِمن ندرٮ۪ن دِمو أسۍ ییٚتھۍ تِلس منٛز تٔلِنۍ۔ یِم چھِ اَسہِ تیوٗت کال تَلٕنۍ، یوٗت کال نہٕ یِم لایٹ برٛاوُن گژھن۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ گَنٛڈٕ اوٚڑ نیُک نیُک کٔرِتھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ رۄہنہٕ پیسٹ زٕ چمچہٕ، تہٕ ہلکہٕ دِمو أسۍ یَتھ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت وۄنۍ، تہٕ لٔتِس پٮ۪ٹھٕے کَرہون أسۍ یہِ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یِم چَنہٕ، یُس اَسہِ وۄزناونہٕ باپَتھ تھایو۔ أسۍ دِمو یَتھ تٔلنہِ پھَش، أسۍ ہٮ۪کو ییٚتٮ۪ن یَتھ پالک تہِ ترٛٲیِتھ تہٕ أتھۍ سۭتی تٔلِنۍ دِتھ، مگر سُہ ترٛاوو أسۍ یَتھ پَتہٕ۔ تَلہٕ چھُ گیس لوٚتُے تہٕ یَتھ ترٛاوٕ بہٕ زٕ بٕڈٕ ٲلہٕ، بیٚیہِ ترٛاوَس یِم سَبٕز ٲلہٕ ترٛےٚ، بیٚیہِ ترٛاوَس بہٕ یہِ دالچیٖن پیوٗنٛت، بیٚیہِ ترٛاوٕ بہٕ یہِ ہوٚکھ شونٛٹھ پاوڈر یَتھ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس بٲدیان پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوَس دانہِ وَل پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یَتھ لیٚدرِ چمچہٕ اَکھ، تہٕ بیٚیہِ ترٛاوَس یِم مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ تہٕ یہِ مسالہٕ ترٛٲیِتھ رلاوٕ بہٕ یہِ چنہٕ تہٕ ندٕرۍ پانہٕ ؤنۍ صحیح پٲٹھۍ۔ تَلہٕ چھُ گیس تھوٚومُت مےٚ لوٚتُے تہٕ کینٛژن سیکنڈن کرہون أسۍ یہِ تیار۔ کینٛہہ سیکنڈ گٔژھِتھ ترٛاوٕ بہٕ یِم آبہٕ بانہٕ زٕ یَتھ، یِم چھُس بہٕ ترٛاوان یَتھ 2 لیٖٹر آب۔ گیس تھاوٕ بہٕ تَلہٕ فُل تہٕ پیارو أسۍ یوٚت کال یَتھ گرٛٮ۪کھ یِوان یِیہِ۔ یَپٲرۍ چھِ مےٚ پالکہِ اوٚڑ کِلوٗ تھوٚومُت صاف کٔرِتھ۔ یَپٲرۍ چھُ اَسہِ سیُن گرٛٮ۪کان تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ گرٛٮ۪کوٕنِس سِنِس منٛز یہِ پالک۔ وٕچھ حظ، پٮ۪ٹھٕ دِمہوس دَب دَب، یُتھ وۄنۍ یہِ بۄن بۄن وَسہِ۔ تہٕ وۄنۍ ترٛاوَس بیٚیہِ پالک تہٕ رَلاوہون وۄنۍ أسۍ یہِ صحیح پٲٹھۍ۔ وٕچھِو حظ، یہِ روزِ اَمہِ سۭتۍ سَبٕز سَبٕز۔ أسۍ ہٮ۪کو یہِ تَلنَس پٮ۪ٹھ تہِ ترٛٲیِتھ، مگر مےٚ ترٛٲو یہِ یِتھَے کٔنۍ یہِ پالک۔ تُہۍ کِتھ کٔنۍ چھُو خۄش گژھان، تُہۍ ہیٚکِو تَمے حِساب یہِ بَنٲیِتھ۔ تہٕ اَصٕل پٲٹھۍ رَلٲوِتھ گرٛٮ۪کھ یِتھ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ سٹیٖم۔ أسۍ دِمو یَتھ سٹیٖم یوٗت کال یَتھ ژور ٹُو پانٛژھ سیٖٹی لَگَن۔ ژور ٹُو پانٛژھ سیٖٹی لٔگِتھ کھولَن بہٕ یہِ ڈَکھنہٕ وۄنۍ یَتھ تہٕ سون أزیُک سیُن چھُ وۄنۍ تیار۔ وٕچھِو حظ، رَس تہِ چھُ شرٛوپیومُت۔ اگر تۄہہِ رَس چھُو پَسنٛد، تُہۍ ہیٚکِو یَتھ رَس تہِ تھٲیِتھ۔ مےٚ تھوٚو خۄشٕک خۄشکٕے۔ بہٕ ترٛاوَن وۄنۍ یَتھ ڈوٚنٛگَس منٛز یہِ۔ وٕچھِو حظ، زبردست سیُن بَنیو اَسہِ تہٕ أسۍ کھٮ۪مہون یہِ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت، تُہۍ تہِ بَنٲیزیو۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔